ہونا چاہیے، تقوی والا تو علی جیسا ہونا چاہیے۔ علی اوس خلافتس پٮ۪ٹھ، امیر المومنین اوس، خلیفہ وقت اوس، بیت المالس رٲچھ کٔرِتھ اوس۔ سانٮ۪ن یِمن ہٕنٛدۍ پٲٹھۍ اوس نہٕ ژوٗر، یِتھ پٲٹھۍ ژوٗر چھِ آز سورُے قوم مۄکلاوُن۔ غریٖبی چھِ مُلکس اندر، فقیٖری چھِ مُلکس اندر، بے روزگٲری چھِ مُلکس اندر۔ یِم چھِ تِم سیاست دان یِمو أسۍ پتھ کُن پیٖسہٕ نٲوۍ، عذابس اندر گرفتار کٔرۍ۔ یِم جہازنٕے کھسان ٲسۍ، جہازنٕے وسان ٲسۍ۔ یِمن گوٹالا چھُ کرور بدٮ۪ن، کرور بدٮ۪ن۔ آز چھُ پٮ۪وان کورٹن منٛز گژھُن حٲضری دِنہِ۔ حضرت امیر المومنین علی علیہ السلام خلیفہ، بیت المالُک حساب لیکھان۔ راتُک وقت اوس، رات کہِ وقتہٕ لیکھان، چراغ اوس بیت المالُک۔ کمیُک حض اوس؟ ژونٛگ اوس بیت المالُک، شمع اوس بیت المال۔ حضرت علی چھُ لیکھان حساب، شخصس أکِس پیٚیہِ کٲم، پرسنلی پیٚیہِ تٔمِس کٲم۔ گفتگو اوسُس علی یس نِش، یہِ آو، سلام کٔرٕن امیر المومنینس، دروازٕ ما ٲسۍ بند۔ آز چھُ پٮ۪وان ایم ایل اے صٲبس اجازت ہیوٚن، میانہِ ووٹہٕ سۭتۍ چھُ بنان۔ ایم ایل اے صٲبس چھُ اجازت پٮ۪وان، میانہِ ووٹہٕ سۭتۍ چھُ سُہ بنان۔ مگر تو پتہٕ تہِ چھُنہٕ اجازت میلان۔ یہِ اوس علی کا دروازہ۔ یہ علی کا دروازہ تھا۔ علی سُنٛد دروازس پٮ۪ٹھ اجازت اوس تہٕ فقیرس پٮ۪وان ہیوٚن، گداگرس پٮ۪وان ہیوٚن، پتھر پیوٚمتِس پٮ۪وان ہیوٚن، کورِ مٲلِس پٮ۪وان ہیوٚن، یتیٖم کورِ پٮ۪وان ہیوٚن، مُنڈِ زنانہِ پٮ۪وان ہیوٚن، در تو کھلا رہتا تھا۔ حضرت علی سُنٛد دروازٕ چھُ یَلَے، سٲیِل آو، أمِس اوس گفتگو حضرت علی یَس سۭتۍ۔ حضرت علی چھُ حساب لیکھان بیت المالُک، أمۍ کوٚر سلام، حضرت مےٚ حض اوس تۄہہِ سۭتۍ کلام کرُن، پرسنلی کلام کرُن۔ حضرت علی یَن فرموس عرض کر۔ حضرت علی یَن کوٚر یہِ چراغ ژھٮ۪تہٕ۔ ہاں، ژونٛگ کوٚرُن ژھٮ۪تہٕ۔ أمۍ شخصن کوٚر عرض، یا امیر المومنین، ژونٛگ اوس دزان، مگر ژونٛگ کیازِ کوٚرُو ژھٮ۪تہٕ؟ امہِ گٹہِ کیٛاہ کلام کرو؟ فرمونس، اوٚتامَتھ اوسُس بہٕ بیت المالُک حساب لیکھان، ژونٛگ تہِ اوس، چراغ تہِ اوس بیت المالُک، لہذا بیت المال کہِ ژانگہِ سۭتۍ لیوٚکھ مےٚ بیت المالُک حساب۔ اب تو مجھے پرسنلی آپ سے بات کرنی ہے، آپ میرے پاس اپنا مقدمہ لے کر آیا، نہ کہ ژٕ آکھ بیت المالُک ہٮ۪تھ۔ وۄنۍ چھُ مےٚ یہِ ژونٛگ کوٚرُن تَوَے بنٛد، وۄنۍ کرو ژٕ تہٕ بہٕ کتھ۔ اس کو کہتے ہیں تقویٰ۔ یہِ گوٚو تقویٰ۔ یہِ گوٚو تقویٰ۔ ڈرامہ بٲزی چھنہٕ چلان۔ ڈرامہ بٲزی، شیٖتہٕ وہریا ڈرامہ چھُکھا وٕنہِ تہِ اسمبلی منٛز کران؟ آ، حساب آیی، حساب۔ حساب ہایی، وقتا ووتُے ڈرامہ کرنس۔ یہِ کٔشیٖرِ کرنووُتھ تی ہا کری پروردگار۔